اسلام علیکم ٹاٹو بچو امید چھ کہ تو یہ ٹھیک یہ سیونتھک بچے تم کر پن سائنس ٹیکسٹ بک نیبر تو پیج نمبر 62 پہ واتن ٹاٹو بچو پریویس ویڈیوس من پتمس ویڈیوس من پور اس نیچرل انڈیکیٹرس کیا کیا چھ اند پک بی جنرل پراپرٹیز آف اسڈس آج اس سون ٹاپک سہ جنرل فزیکل پراپرٹیز آف بیسز نمبر فسٹ ان بٹر ٹیسٹ یعنی ٹھٹ ٹیسٹ ام ریڈ لٹمس پیپر سلوشنس بلو کر یعنی اس ریڈ لٹمس پیپر سو اگر اس ریڈ ترو ڈپ کرو ات بیس من یہ گھنٹہ بلو مگر اس بلو تین افیکٹ کران کی یعنی بلو لٹمس پیپر اگر اس بیس من ترو سہ روزان بلوئی نمبر تھرڈ از دے ٹرن یلو ٹرمرک سلوشن ریڈش براؤن یعنی اگر ٹرمرک سلوشنس من ترو لٹمس پیپر ساری بیس ترو تو سہ گھنٹہ ریڈش براؤن وزل سہ گھنٹہ تو فورتھ از دے ٹرن فینوپتلین سلوشن کر تم پنک یعنی اس فینوپتل سلوشن کلر لیس اگر سہ یت من تراؤن بیس بیس ست کرون ایڈ تو سہ گھنٹہ پنک ففتھ از چائنا روز سلوشنس کر گرین یعنی یل تہ چائنا روز سلوشن کرو یت بیس اکس ایڈ سہ گھنٹہ گرین سلوشن بنان بیسز لائک سوڈیم ہائڈروکسائڈ پوٹیشیم ہائڈروکسائڈ اینڈ کیلشیم ہائڈروکسائڈ ام کر بلسٹرس کر پین فل بلسٹرس اینڈ آر کروزو ان نیچر یعنی بیسز سوڈیم ہائڈروکسائڈ بیس پوٹیشیم ہائڈروکسائڈ اینڈ کیلشیم ہائڈروکسائڈ ام سہ اگر اس ان ٹچ کرو ام سہ اس بلسٹر کھسان بس کھسان سکن تو بیس ہائلی کروزو سیونتھ از موسٹ آف دا بیسز انسالبل ان واٹر یعنی بیسز یوزلی اسڈس وچھ سالبل واٹرس من مگر بیسز سالبل کہین تہ آل بیسز ہیو سلپری ٹچ سارن بیسن سلپری ام لائک جس طرح یت کن سابی سلپری سہ پشجار آسان تمہ پتہ سون ٹاپک نیوٹرلائزیشن یعنی کت کن سانہ ڈے ٹو ڈے لائفہ من اسڈ گھنٹہ نیوٹرلائز بیس ست تو یتت وچھو اس نمبر فسٹ نیوٹرلائزیشن ان ایوری ڈے لائف انڈائجیشن گو یس پھر اس مطلب بد ہضمی گھنٹہ یعنی انڈائجیشن تمہ وز کیا کر سون سٹومک وال کر گیسٹرک جوش یوجولی سون سٹومک کر اسڈ اکھ سکرٹ دیٹ از ایچ سی ایل ایچ سی ایل کیا کر یہ سنس غذاس ڈائجسٹ کر مگر یس پھر اس زیادہ سپائسی فوڈ کھیمو زیادہ مسالہ دار فوڈ کھیمو یا ٹینشن آس سٹرس آس سون سٹومک وال ہسا سون سٹومک لائننگ اس سہ زیادہ ایچ سی ایل پروڈیوس کر ام سہ کیا گھنٹہ ام سہ ہسا سرسے میادس گھنٹہ ایسڈٹی اس باسان کہ اندر زن دزان برننگ فیلنگ گھنٹہ سٹومک زن میاد دزان تو بیس ژک ٹیسٹ اسس من کھسان سہ ژک ٹیسٹ ہیو ات کنڈیشن ونان ایسڈٹی آف سٹومک یا انڈائجیشن یعنی بد ہضمی ات من ونان اگر نہ یہ کنٹرول کرو کی اگر نہ یہ کنٹرول کرو کہ یہ ہسا یہ اسڈ ہسا سنس سرسے میادس کر ڈمیج تو پتہ ہیکان سٹومک السرس کرت یعنی لکٹ لکٹ زخم دت سٹومکس یہ رلیو کرنے خاطر انڈائجیشن رلیو کرنے خاطر ڈاکٹر چھ اس پرسکرائب کر اینٹی اسڈ ٹیبلٹس یا سرپ یعنی ٹیبلٹ دیوان یا چھ دیوان سرپ ات من کیا چھ آسان یہ اینٹی اسڈ کیا چھ آسان ات یہ چھ آسان اٹ کنٹینز ملک آف میگنیشیا یعنی ملک آف میگنیشیا یا میگنیشیم ہائڈروکسائڈ چھ آسان ات من اکھ بیس یا الومینیم ہائڈروکسائڈ ام چھ بیس ام ہائڈروکسائڈس کر نیوٹر چونکہ ام چھ بیسز ام چھ کر اسڈک فنکشن نیوٹرلائز ختم کر ہائڈروکلورک اسڈ تو ہنس اس گھنٹہ کنٹرول ایسڈٹی سٹومکس من بیاکھ اس نیوٹرلائزیشن پروسیس سانہ ڈے ٹو ڈے لائف ٹاٹو بچہ سوائل ٹریٹمنٹ یعنی پلانٹس چونکہ پلانٹس گرو کر صرف نیوٹرل سوائل من مگر کن سات ہسا یہ نیوٹرل سی سوائل یہ ہسا اسڈی گھنٹہ کیاز اس پھر زیادہ ایکسس فٹلائزرس کرو استعمال کھاد کرو استعمال سن سوائل ہسا گھنٹہ زیادہ اسڈک تو اگر یا اگر اس پھر پھل سبزی وپداوان یم ہارویسٹڈ کراپس تہم روٹس تہند گوڈ یل تھو اتھی مز یعنی ات فیلڈس من ات کھیتس من تھو امک گوڈ تو ام ہوچان ات ام ستی ہسا گھنٹہ فرٹلٹی سوائل ہن رڈیوس تو تاکہ یہ کنورٹ کرنے خاطر یعنی اس یہ سوائل اسڈک چھ یہ کر نیوٹرل سوائل من کنورٹ اس زمیندار ام چھکان کوئک لائم یعنی کیلشیم آکسائڈ چھکان یا کیلشیم ہائڈروکسائڈ سلیکڈ لائم ام سہ کر یعنی اس اسڈٹی گمس ڈیولپ اس پلانٹن گرو دیوان کرنے کی ات ہسا چھکان کوئک لائمس یا کیلشیم ہائڈروکسائڈ یا کیلشیم ہائڈروکسائڈ یا کیلشیم آکسائڈ ام سہ ہسا یہ نیوٹرلائز کر یعنی سوائل اسڈ سوائل اس یہ نیوٹرلائز گھنٹہ ہنس پتہ ہسا بنان نیوٹرل سوائل تو پلانٹس ہیکوک اصل پہ وپدت
کینٛہہ سویلٕز چھِ آسان یہِ نیچرلی بیسِک اِن نیچَر یعنی تِم چھِ آسان بیسِک اِن آرڈَر ٹُو میک دیٖز سویلٕز نیوٗٹرل. یِم سویلٕز بَناونہٕ خٲطرٕ نیوٗٹرل بَناونہٕ خٲطرٕ اَسہِ کیٛازِ چھِ پٮ۪وان یِم ضوٚرَتھ نیوٗٹرل بَناوٕنۍ تِکیٛازِ پٕلانٛٹَس چھِ صرف نیوٗٹرل سویلہِ منٛز گرٛو کَران. یِمَن ہَسا چھِ یِوان چھَکنہٕ مینوَر یُس أسۍ گَرِ چھِ کھاد بَناوان گُہِس وغیرہَس تِم اِسٹٕس یِم چھِ آسان آرگینِک مینوَرَس منٛز اَتھ کھادِ منٛز یِم ہَسا چھِ نیوٗٹرلایز کَران بیس کیٚمِکَلٕز اِن دَ سویِل اینٛڈ میک اِٹ نیوٗٹرل. ترٛیٚیِم چھِ فیکٹری ویسٹ. ٹاٹیو پَچو یِم مُختلِف ویسٹٕس چھِ سانہِ فیکٹری منٛز نیران یِمَن منٛز تہِ ہَسا چھِ اِسٕڈٕس آسان. اگر یِم ویسٹٕس ڈایریکٹلی کَروکھ أسۍ کُنہِ دٔریاوَس منٛز چھِ ترٛاوان یا لیکَس منٛز چھِ تالابَس منٛز ترٛاوان یِم ہَسا چھِ یِم لِوِنٛگ آرگینِزمٕز تالابَس یا لیکَس منٛز روزان چھِ یہِ لایِک فِش بیٚیہِ باقٕے لِوِنٛگ آرگینِزمٕز تِمَن ہَسا چھِ یہِ اَثر کَران. یہِ پِرٛوٮ۪نٛٹ کَرنہٕ خٲطرٕ یہِ سُچویشَن رُکاونہٕ خٲطرٕ ہَسا چھِ ویسٹٕس ہمیشہ ٹرٛیٖٹ یِوان کَرنہٕ لایمَس سۭتۍ یُس ہَسا چھِ نیوٗٹرٛلایز کَران اَمِکۍ اِسٕڈٕس یعنی اِسٕڈٕس چھِ کَران اَتھ نیوٗٹرٛلایز. ڈیٖپاٹ سٹِنٛگٕس آف آنٛٹٕس اینٛڈ بیٖز. ٹاٹیو بَچو تۄہہِ چھُو وٕچھمُت ییٚلہِ تہِ یہِ کانٛہہ ریٚیہِ چھِ دِوان اَسہِ ٹۄپھ یا بیٖز چھِ آسان دِوان اَسہِ ٹۄپھ مٲنٛچھ تہِ چھِ دِوان ٹۄپھ تِم سُہ چھِ اٮ۪کچُؤلی اَتھ ترٛاوان اِسٕڈ اَکھ تَتھ چھِ وَنان فارمِک اِسٕڈ. یِم چھِ کَران یِژ پٲرۍ یِم ٹۄپھ چھِ دِوان یِم چھِ سانہِ باڈی منٛز یہِ فارمِک اِسٕڈ کَران اِنجَکٹ تہٕ اَسہِ چھِ گژھان پین فُل اِرِٹیشَن. اَسہِ چھِ اِرِٹیشَن گژھان بیٚیہِ چھِ سُویلِنٛگ ہَنان ٹُو رِڈیوٗس تاکہِ اَمیُک اِفٮ۪کٹ ما آسہِ ٹۄپہِ ہُنٛد یہِ اِفٮ۪کٹ کَرو أسۍ کَم اَمہِ اِسٕڈُک اِفٮ۪کٹ کَرو أسۍ کَم اَتھ ایریاہَس گژھِ أنٛدۍ أنٛدِس پٮ۪ٹھ ییٚتٮ۪تھ تہِ مانٛچھَر ٹۄپھ لایہِ اَتھ گژھِ پَتہٕ یہِ سابی آب یا بیکِنٛگ سوڈا سُلوٗشَن یا کیلَمیٖن چھِ کرٛیٖم یِوان اَتھ منٛز چھِ آسان زِنٛک کاربونیٹ. زِنٛک کاربونیٹ یِم سَبسٹَنٕس کیٛاہ چھِ یِم چھِ کَران اَتھ اِسٕڈِک فَنٛگ فارمِک اِسٕڈ یُس یہِ اَتہِ چھِ آسان گٔمٕژ سِکرِٹ اَتھ ہَسا چھِ کَران نیوٗٹرٛلایز اَمیُک اِفٮ۪کٹ ہیٖنَس اَسہِ ہَسا چھِ پین منٛز گژھان رِلیٖف مِلان. پِرٛوٮ۪نشَن پِرٛزٔرِنٛگ مِلِک فار اےٚ شاٹ پیٖریَڈ. مِلِک چوٗنٛکہِ ٹاٹیو بَچو یِم دۄد چھِ نِوان سِٹِیَن نِوان مُختلِف گامو پٮ۪ٹھ یِم دۄد گوٗرۍ چھِ آسان ہاٹ کٕلایمیٹ یِژ پٲٹھۍ یہِ چھِ آسان ٹٮ۪مپریچَر واریاہ زیادٕ یعنی تاپ دۄہ چھِ آسان یوٗجؤلی یِم نیچرَل بیکٹیٖریا دۄدَس منٛز چھِ آسان یِم ہَسا چھِ پرٛڈیوٗس کَران واریاہ زیادٕ لیکٹِک اِسٕڈ یُس ہَسا چھِ دۄدَس بَناوان زامہٕ دۄد تاکہِ یہِ یِمَن گژھِ نہٕ لاس کینٛہہ یِمَن گوٚو نہٕ یِم ہَسا چھِ رَلاوان اَتھ دۄدَس یَتھ یِم چھِ رَلاوان اَتھ سُمال اٮ۪ماوُنٛٹ آف بیکِنٛگ سوڈا چھَس رَلاوان اَتھ دۄدَس. اَمہِ سۭتۍ کیٛاہ چھِ گژھان یہِ چھِ کَران نیوٗٹرٛلایز یِمَن اِسٕڈٕک اِلٮ۪کٹِرٛک اِسٕڈٕس کَران نیوٗٹرٛلایز تہٕ دۄد چھِنہٕ گژھان خراب کینٛہہ یِتھ کٔنۍ چھِ یِمَن بَچان یہِ خراب گژھنہٕ نِش. ٹاٹیو بَچو یہِ اوس سون لاسٹ ٹاپِک ییٚمہِ چَپٹرُک. تَمہِ پَتہٕ اِنشاء اللہ نٮ۪کٕسٹ ویٖڈیوَس منٛز کَرو أسۍ اَمچہِ اٮ۪کزَرسایز.